السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲرٕے ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ کینٛہہ ویٖوٲرٕس ٲسۍ کمٮ۪نٛٹ کٔرمٕتۍ، "دیٖدی، ژٕ مہٕ کر یہِ اِنٛگلِش وایِس یوٗز کینٛہہ، اَڑٮ۪ن چھُنہٕ سَمجھی تَران کینٛہہ۔" یہِ وایِس چھَس نہٕ بہٕ یوٗز کَران کینٛہہ، یہِ چھِ یوٗٹیوٗب والیو پانَے دِژمٕژ، یہِ چھِ آٹومیٹِک۔ وۄنۍ اَمہِ خٲطرٕ کیٛاہ چھِ میٛانٮ۪ن ویٖوٲرسَن کَرُن؟ اگر میون ویٖڈیو تِم وٕچھان چھِ، تِمَن چھُ وایِس یِوان اِنٛگلِشَس منٛز، اِنٛگلِش پٲٹھۍ چھِ تِم بوزان، تِمَن وَنہٕ بہٕ، تُہۍ کیٛاہ کٔرِو اَمہِ خٲطرٕ، کُس سیٹِنٛگ چھِ، تَمہِ خٲطرٕ کیٛاہ چھِ کَرُن، تُہۍ کٔرۍزیو سۄ سیٹِنٛگ آن۔ لٲر مُشُک۔ کیٛازِ لٲر؟ شام تہِ پوٚرُکھ، وۄنۍ نیرو گَرٕ، یِمَے کُلۍ زٕ ٲسۍ لاگٕنۍ۔ یہِ چھُ بَبرِ کُل، اَتھ حظ چھُ یُتھ مُشُک یِوان۔ ییٚلہِ أسۍ ویٖڈیو چھِ وٕچھان، منٛزٕ باگ کوٚر ویٖڈیو بنٛد، سایڈَس چھِ سیٹِنٛگ ہٲوِتھ، یَتھ پٮ۪ٹھ مےٚ ٹِک دیُت، کٔرِو أتھۍ پٮ۪ٹھ کِلِک۔ پَتہٕ چھِ اَتھ آڈیو ٹرٛک ہٲوِتھ، اِنٛگلِش یوٗنایٹِڈ سٹیٹس، اَتھ پٮ۪ٹھ چھِ کِلِک کَرُن۔ ییٚلہِ تُہۍ اَتھ پٮ۪ٹھ کِلِک کٔرِو، یہِ ہاوِ اِنٛگلِش، یہِ دِیہِ وایِس اِنٛگلِشِچ۔ ییٚلہِ أسۍ بیٚیہِ أتھۍ پٮ۪ٹھ کِلِک کَرو، وۄنۍ کوٚر بیٚیہِ اَتھ پٮ۪ٹھ ٹِک۔ وۄنۍ وٕچھِو تُہۍ، اَتھ چھِ پٮ۪ٹھ کَنۍ اِنٛگلِش لیکھِتھ، بۄنہٕ کَنۍ چھِ لیکھِتھ ہِندی آرجِنَل۔ ہِندی آرجِنَلَس پٮ۪ٹھ چھُو تۄہہِ ٹِک کَرُن، پَتہٕ ہیٚکِو تُہۍ میون ویٖڈیو کٲشِر پٲٹھۍ بیٚیہِ وٕچھِتھ۔ یہِ سیٹِنٛگ کٔرۍزیو میٛانہِ ویٖوٲرسو ضروٗر۔ وۄنۍ وٕچھِو تُہۍ، وۄنۍ آیہِ اَتھ کشمیٖری پٲٹھۍ آواز، وایِس آیہِ اَتھ کشمیٖری۔ اَتھ پٮ۪ٹھ ہیٚکِو تُہۍ، اگر کانٛہہ ویٖڈیو بوٚڑ آسہِ، اَتھ پٮ۪ٹھ ہیٚکِو تُہۍ کالٹی تہِ وٕچھِتھ، مطلب سپیٖڈ تہِ بَڑٲیِتھ، کَم کٔرِتھ، سورُے کینٛہہ ہیٚکِو تُہۍ کٔرِتھ۔ ہِندی، اَتھ چھِ لیکھِتھ ہِندی آرجِنَل تہِ، اِنٛگلِش تہِ وٕچھِو، ہِندی تہِ وٕچھِو، یا کشمیٖری پٲٹھۍ تہِ ہیٚکِو تُہۍ ویٖڈیو وٕچھِتھ۔ خٲلی چھُ أتھۍ پٮ۪ٹھ کِلِک کَرُن، تۄہہِ تٔرِو پانَے سَمٕجھ اَسہِ کَتھ لینٛگویج منٛز چھُ ویٖڈیو وٕچھُن، تَمی لینٛگویج منٛز وٕچھِو تُہۍ۔ بیٚیہِ اوس مےٚ بیٚیہِ کینٛہہ ویٖوٲرسو کمٮ۪نٛٹ کٔرمٕتۍ، تِمو ٲسۍ ووٚنمُت، تُہۍ کُس دَوا چھُو وارِ چھَکان، ییٚمہِ سۭتۍ یِم مٔہٕرۍ چھِ آسان، بیٚیہِ چھِ آسان، کیٛاہ وَنان اَتھ، دٔرزٕ چھِ آسان، مطلب وارِ منٛز چھِ کانٛہہ تہِ کیوٚم وۄتھان، تِمَن چھِ یِم دَوا زٕ لَگان۔ زیادٕ پَہنَس چھِنہٕ، یہِ چھِنہٕ تیوٗتاہ لَگان کِہیٖنۍ، یہِ چھِ کَمی لَگان، یہِ چھِ کُلٮ۪ن لَگان۔ اگر کُلٮ۪ن آسہِ کینٛہہ کیوٚم شیوٚم ووٚتھمُت، یہِ چھِ کُلٮ۪ن لَگان، بیٚیہِ چھِ لَگان ٹماٹر کُلٮ۪ن، مطلب ہر کُنہِ کُلِس چھِ لَگان یہِ۔ یُس یہِ بیٛاکھ دَوا چھُ، یِمَن، مطلب، اَمہِ منٛز تہِ ٲسۍ کینٛہہ ویٖوٲرسو کمٮ۪نٛٹ کٔرمٕتۍ، اَسہِ وَن یہِ۔ یُس یہِ بیٛاکھ دَوا چھِ ٹیک بان، یہِ چھِ لَگان دٔرزَن، چھِ لَگان مَہرٮ۪ن، چھِ لَگان، یہِ چھِ زیادٕ پَہنَس لَگان، یہِ چھِ تیز دَوا آسان، یہِ چھِ آسان کَمٕے ترٛاوُن۔ ییٚلہِ تہِ تُہۍ یہِ دَوا مارکیٹَس منٛز أنِو، پَتہٕ ؤنۍزیو تَتہِ دُکاندارَس، اَسہِ کوٗتاہ چھُ ترٛاوُن یہِ، کٔژَن بالٹیٖنَن منٛز کوٗتاہ ڈَکنہٕ لَگہِ، اوٚڑ ڈَکنہٕ لَگہِ، اَکھ ڈَکنہٕ لَگہِ، تَمے حِساب ترٛٲیِو تُہۍ پَتہٕ۔ اَتھ چھُ پرٛایِس تہِ کہِ أتی ہٲیِتھ، تۄہہِ کۭتِس کیٛاہ میلیو۔ اَتھ چھُ لۄکُٹ ڈَبہٕ تہِ یِوان، بوٚڑ ڈَبہٕ تہِ یِوان، یُس تہِ تۄہہِ ضوٚرَتھ آسیو، تہِ کٔرِو تُہۍ استعمال۔ واریاہ ویٖوٲرٕس ٲسۍ کمٮ۪نٛٹ کٔرمٕتۍ، تَوَے ہوو مےٚ آز یہِ۔ اَکھ اوس دَواہَس بارَس منٛز کمٮ۪نٛٹ کٔرمٕتۍ، بیٚیہِ اوسُکھ ووٚنمُت، اَسہِ چھِ اِنٛگلِش وایِس یِوان، تَتھ یہِ کیٛاہ چھُے ژےٚ کوٚرمُت؟ یہِ اوس نہٕ مےٚ کٔرمٕژ کینٛہہ، یہِ چھِ آٹومیٹِک یِوان۔ تَمہِ خٲطرٕ تہِ ہوو مےٚ پنٛنہِ ویٖوٲرسَن سیٹِنٛگ، سُہ سیٹِنٛگ کٔرِو تُہۍ ٹھیٖک۔ ییٚلہِ تُہۍ میون ویٖڈیو وٕچھِو، تَتھ منٛز یِیِو تۄہہِ اِنٛگلِش وایِس، سُہ سیٹِنٛگ کٔرۍزیو تُہۍ ٹھیٖک، تَمہِ پَتہٕ ہیٚکِو تُہۍ کٲشِر پٲٹھۍ بیٚیہِ وٕچھِتھ میٛانہِ وایِسہِ منٛز ویٖڈیو۔